اَسلامُ علیکُم، ویلکَم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانٮ۪تھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ ناو چھُ کُکِنٛگ وِتھ اَسما۔ آز بَناوو أسۍ ویج میگی۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دِژیو اَسہِ پَنُن فیٖڈ بیک۔ چلو أسۍ کَرو وۄنۍ أزیُک یہِ ویٖڈیو سِٹاٹ۔ ریسِپی بَناونہٕ خٲطرٕ نیوٗ اَسہِ یَپٲرۍ یہِ تیٖل یَتھ بانَس منٛز، اَتھ آیہِ گرٛٮ۪کھ، اَتھ منٛز کوٚر اَسہِ گَنٛڈٕ تہٕ رۄہَن ایڈ یِم اَسہِ فاینلی چاپ کٔرِتھ ٲسۍ تھٲمٕتۍ۔ یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے ییٚتٮ۪س۔ گَنٛڈٕ تہٕ رۄہَن گٔے فرٛاے، وۄنۍ نی اَسہِ یِم بیٖنٕز، یِم تہِ چھِ اَسہِ تھَمژٕ فاینلی چاپ کٔرِتھ، یِم تہِ کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ بیٖنٕز گٔے اَصٕل پٲٹھۍ فرٛاے، اَمہِ مٔزیٖد نی اَسہِ یِم ٹماٹر تہٕ گرٛیٖن چِلیٖز، یِم تہِ کَرہوکھ أسۍ اَتھ منٛز ایڈ۔ سبزی گٔے اَصٕل پٲٹھۍ ٹٮ۪نڈَر، ییٚتٮ۪ن کَرو أسۍ اَتھ لیٚدرِ چَمچہٕ اَکھ ایڈ، بیٚیہِ کَرہوس گرم مصالا پاوڈَر چَمچہٕ اَکھ، اَمہِ مٔزیٖد ترٛاوو اَتھ زیوٗر، بیٚیہِ ترٛٲیِس مَرژٕوانٛگَن، یہِ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس ییٚتٮ۪س۔ وۄنۍ ترٛاوو أسۍ اَتھ ییٚتٮ۪ن نُن چَمچہٕ اَکھ، ییٚتٮ۪س کَرو وۄنۍ أسۍ اَتھ آب لیٖٹَر اوٚڑ ایڈ۔ یَپٲرۍ نی اَسہِ میگی پیکٮ۪ٹ زٕ، یِم کَرہوکھ أسۍ ایڈ اَتھ منٛز۔ میگی کَرو أسۍ اَصٕل پٲٹھۍ ڈِپ اَتھ رَژھَس منٛز۔ وۄنۍ نی اَسہِ لاسٹَس پٮ۪ٹھ یِم میگی مصالہ پیکٮ۪ٹ، یِم تہِ کَرہوکھ أسۍ ایڈ اَتھ منٛز۔ یہِ کَرو أسۍ پرٛاپَرلی مِکٕس اَتھ سۭتۍ۔ سٲری مصالہٕ کٔرۍ أسۍ اَتھ منٛز ایڈ، وۄنۍ پرٛارو أسۍ 4 پٮ۪ٹھ 5 مِنَٹ یوٚتام اَمِچ یہِ گرٛیوی گژھِ کَم تہٕ یہِ میگی گژھِ سافٹ۔ پانٛژھ پٮ۪ٹھ 6 مِنَٹ بعد کوٚر اَسہِ یہِ چَک کہِ میگی چھِ اَصٕل پٲٹھۍ ٹٮ۪نڈَر گوٚمُت، یہِ چھُ اَصٕل پٲٹھۍ یِمَن سبزِیَن سۭتۍ مِکٕس گوٚمُت۔ گارنِشِنٛگ خٲطرٕ نیوٗ اَسہِ یہِ گَنٛڈٕ پٔژھ ییٚتٮ۪س نیوٗل، یہِ کَرو أسۍ اَتھ ایڈ ییٚتٮ۪س۔ تُہۍ ہیٚکِو وٕچھِتھ یۄس یہِ سٲنۍ سِمپٕل میگی چھِ یہِ چھِ تیار۔ وۄنۍ ییٚتٮ۪س کَرو وۄنۍ أسۍ یہِ میگی ڈِش آوُٹ۔ وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سٲنۍ أزِچ یہِ سِمپٕل ریسِپی آسیو پَسنٛد آمٕژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، کمٮ۪نٛٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ اللہ حافِظ۔